رلیو علمدار سُنٛد عقیدٕ محدث بریلویس سۭتۍ۔ علمدارن دوٚپ، دوٚپُن، کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تٔسۍ کُن امیدوار آسن سٲری۔ دوٚپُن، غم مہٕ بر اے علمدار، ژےٚ چھُے تار دِنہٕ وول محمد رسول اللہ۔ اور محدث بریلوین بٲو یِہے کتھ، دوٚپُن، خوف نہ رکھ رضا ذرا، تو تو ہے عبد مصطفیٰ، تیرے لیے امان ہے، تیرے لیے امان ہے۔ علمدار چھا نیک؟ صالحینن منٛز، متقینن منٛز، زاہدینن منٛز، عابدینن منٛز، شب بیدارن منٛز۔ جواب دِیِو، لول کٔرِو اظہار، ؤنِو میانیو عزیزو، اللہ تعالیٰ سٕنٛدٮ۪ن شُکر گُزارن بندن منٛز چھا؟ زاہدینن منٛز چھا؟ مگر یہِ سورُے آسنہٕ باوجوٗد کیٛاہ ووٚننے؟ کٲلۍ ییٚلہِ روزِ محشرس، تٔسۍ کُن امیدوار۔ یہِ کٔمۍ ووٚن وۄنۍ؟ ووٚن نا، أسۍ مانو علمدار سُنٛدُے۔ مگر یُس وۄنۍ علمدار سٕنٛدِس اعتقادس حملہٕ کرنہٕ یِیہِ، امہِ ساتہٕ چھُنہ اَسہِ تحفظ تہٕ ڈِفٮ۪نس وۄنۍ ضروٗری۔ تمہِ ساتہٕ وٕچھو وۄنۍ کٔمۍ سٕنٛز فِکر چھِ رلان علمدارس سۭتۍ۔ زیادٕ تفصیٖلس کُن گژھنہٕ بغٲر مےٚ چھِ وۄنۍ زبان بیٚیہِ پرٕنۍ۔ أسۍ وٕچھو کٔمۍ سٕنٛز فِکر چھِ رلان۔ تہٕ مےٚ ییٚلہِ ژۄپارے نظر دِژ، اَڑیو دوٚپ، ہے نبی تہِ کیٛاہ کرِ؟ اَڑیو دوٚپ، ہے حضوٗرو ووٚن پننہِ کورِ، بہٕ کیٛاہ کرے، ژےٚ کیٛاہ کرِ؟ اَڑیو دوٚپ، معاذ اللہ، نبی وۄتھِ پانہٕ قیامتٕکۍ دۄہ عُریانَے تہٕ تۄہہِ کیٛاہ کَرِوٕ؟ اَڑیو دوٚپ، معاذ اللہ، نبیَن دوٚپ، مےٚ چھَنہٕ پَیی مےٚ سۭتۍ کیٛاہ گژھِ قیامتٕکۍ دۄہ تہٕ تۄہہِ کیٛاہ کَرِوٕ؟ أنِکھ تِم چیٖز، ییٚمہِ سۭتۍ شانِ رسول گٹھووُکھ۔ وۄنۍ چھُنہ ضروٗری پنُن امام اَسہِ ژھانٛڈُن۔ مےٚ ییٚلہِ سٲرسٕے دِژ نظر، اَتہِ آو مےٚ فاضلِ بریلوی نظرِ، اَتہِ آو مےٚ محدثِ بریلوی نظرِ، اَتہِ آو امام احمد رضا مےٚ نظرِ، اَتہِ آو مےٚ عاشقِ رسول نظرِ۔ تٔمۍ دوٚپ، دوٚپُن، خوف نہ رکھ رضا ذرا، تو تو ہے عبد مصطفیٰ۔ مےٚ رلے علمدارس سۭتۍ کتھ۔ پورا مجمع ذرا پیار سے سبحان اللہ۔ مےٚ رلیو عقیدٕ علمدارس، مےٚ رلیو علمدار سُنٛد عقیدٕ محدث بریلویس سۭتۍ۔ علمدارن دوٚپ، دوٚپُن، کٲلۍ ییٚلہِ حق لگہِ روزِ محشرس، تٔسۍ کُن امیدوار آسن سٲری۔ دوٚپُن، غم مہٕ بر اے علمدار، ژےٚ چھُے تار دِنہٕ وول محمد رسول اللہ۔ اور محدث بریلوین بٲو یِہے کتھ، دوٚپُن، خوف نہ رکھ رضا ذرا، تو تو ہے عبد مصطفیٰ، تیرے لیے